سردی چھِ سخ۔ اَتھٕ چھِ لگان اَتھٕ۔ خبر یہِ شفقت صٲب کیٛازِ آو نہٕ پتہٕ؟ گِلاس ٲس اوٗرۍ نِنۍ۔ گۄڈٕ کیٛاہ راتھ اوسُس بہٕ بِل وٕچھان۔ پیٚیہِ بَلاے اَکھ چھِ لوٗکَن۔ سٲنِس ایریاہَس منٛز چھِ واریاہ پرٛابلِم۔ بہٕ کَرے أمِس فون گۄڈٕ۔ ہیلو، السلام علیکم۔ آ، شفقت صٲب، تُہۍ کیٛازِ یِوان نہٕ آفِس پتہٕ؟ آ، بہٕ چھُس آفِسَسٕے پٮ۪ٹھ۔ آ، مےٚ وَنیٛومو تۄہہِ، ایٚکچُؤلی اوسُے مےٚ تۄہہِ سَمکھُن، تہٕ ؤلِو یِیِو تُہۍ وۄنۍ آفِسَسٕے پٮ۪ٹھ۔ آ، بہٕ چھُس آفِسَسٕے پٮ۪ٹھ۔ آ، بیٚیہِ آسہٕ نہ حظ یِم بِلہٕ۔ آ، چلو وَلہٕ وات ژٕ آفِسَسٕے پٮ۪ٹھ، ییٚتی کَرو أسۍ کَتھ۔ اَدٕ سا، اَدٕ سا۔ دِمو سِسٹَمَس نظر۔ السلام علیکم سر۔ وعلیکم السلام۔ ٹھیٖک چھِو حظ؟ بس شُکُر۔ اَصٕل پٲٹھۍ، صحت چھُ حظ آ، ٹھیٖک؟ ٹھیٖک چھُس۔ تۄہہِ حظ کَریو فون، آز چھِ سردی بَلاے، تَوَے گوٚو مےٚ لیٹ، نَتہٕ آسہٕ ہا بہٕ صُبحٲے آمُت یوٗرۍ۔ ایٚکچُؤلی اوسُس بہٕ تہِ یی وَنان، سردی چھِ صحیح، اَتھٕ چھُ لَگان اَتھٕ جِناب۔ سردی چھِ خطرناک۔ آ، فرمٲیِو حظ تُہۍ، کیٛاہ ٲسِو تُہۍ وَنان؟ تہٕ جِناب، تُہُنٛد یُس ایریا چھُ، اَتھ چھِ واریاہ پرٛابلِم۔ آ، سُہ حظ چھُ مےٚ پانَس تہِ پَے۔ اَتھ چھِ واریاہ پرٛابلِم۔ بہٕ اوسُس راتھ أکۍ سٕنٛز بِل وٕچھان، 1,75,000 رۄپیہِ چھِ تٔمِس بقایا اَتھ۔ آ، بشیٖر احمد، سُہ حظ چھُ مےٚ پانَس تہِ پَے۔ بوٗزتھا، ژےٚ کیٛاہ اوسُے بہٕ وَنان؟ اَہَن حظ، آ۔ تَتہِ حظ چھِ غۄربت یَتھ سایڈَس، بہٕ چھُس نہ حظ لوٚگمُت، مےٚ حظ چھِ آر یِوان۔ کیٛازِ؟ تَتہِ حظ چھِ غریٖبی سَخ۔ بوز بھائی، مےٚ کَتھ اَکھ۔ فیٖس چھُ ژےٚ تہِ بَرُن، أمِس تہِ بَرُن، ییٚمِس تہِ بَرُن۔ ژےٚ چھا یِوان میٛٲنۍ کَتھ سَمٕجھ؟ چاہے کانٛہہ غریٖب چھُ، چاہے کانٛہہ أمیٖر چھُ، فیٖس چھُ ہر أکِس بَرُن۔ أسۍ چھِ مُلٲزِم، سٲنۍ کٲم چھِ صرف کیٛاہ؟ اَہَن حظ، آ۔ آ، یِم بِلہٕ ژےٚ واتناونہِ، ژےٚ چھے تِمَن تامَتھ واتناونہِ، تِمَن چھُے وَنُن ژےٚ فیٖس بٔرِو۔ تِمَن چھِنہٕ مگر گرٛینہ کانٛہہ فیٖس بَرنٕچ۔ تِم حظ چھِ غریٖب۔ ژٕ وٕچھ یِم بِلہٕ تَلہٕ، ژٕ وٕچھ یہِ بِل، وٕچھ ژٕ گۄڈٕ، وٕچھ ژٕ یِم بِلہٕ۔ اَہَن حظ، یِم حظ وٕچھ مےٚ، بہٕ اوسُس نہ حظ یِمنٕے وٕچھان۔ آ، وٕچھ ژٕ گۄڈٕ یہِ بِل۔ اَہَن حظ، ووٚن مےٚ نہ حظ۔ ووٚن مےٚ نہ حظ، یہِ کیٛاہ چھُنہٕ حظ بشیٖر احمدٕنۍ بِل چھِنہٕ حظ یہِ کیٛاہ؟ بشیٖر احمد؟ آ، بشیٖر احمد ڈار حظ چھُ۔ ڈار چھا یہِ؟ اَہَن حظ، آ۔ تَلہٕ ژٕ وَن مےٚ أمۍ سُنٛد سیٖریَل نمبر گۄڈٕ۔ لیکھ حظ، 02130۔ 02130۔ 2۔ 2۔ 1,75,000 رۄپیہِ چھِ أمِس بقایا اَتھ۔ ژٕ وٕچھ پانَے، وٕچھ۔ یہِ حظ چھِ مےٚ پَے، مگر ژےٚ چھِ حظ سَر پَے، یُس حظ چھُ پانٛژھ کُس، یہِ حظ چھُ شَڈَس منٛز بِچارٕ بَسان۔ اوٚتامَتھ اوسُس نا بہٕ ژےٚ یی وَنان، اَتھ ہیٚکہِ نہٕ گورمٮ۪نٛٹ کٔرِتھ کِہیٖنۍ، چاہے کانٛہہ غریٖب چھُ، چاہے کانٛہہ أمیٖر چھُ، یہِ چھُ فیٖس ہر أکِس بَرُن، یہِ چھُ اِلیٖگل۔ ہے، تہِ حظ چھُ غلطس گژھِ نہٕ سپورٹ کَرُن۔ مےٚ نہ حظ چھُنہٕ تَمیُک یہ اِلیٖگل ہے۔ مےٚ نہ حظ چھُنہٕ تَمیُک وَنٲنی۔ مسلہٕ چھُنہٕ حظ، أمِس حظ چھُ بِچارَس پانَس، یہِ حظ چھُ بِچارٕ غریٖب۔ تہٕ اَمہِ کھۄتہٕ چھُنہٕ حظ مےٚ ٹرٛانسفَرٕے اَصٕل کَرُن، بہٕ نہ حظ چھُس ہٮ۪کان یِمَن ؤنِتھٕے کینٛہہ۔ بہٕ ہٮ۪کہٕ ہر کانٛہہ مسلہٕ حل کٔرِتھ، بہٕ کیٛاہ چھُسے ژےٚ وَنان؟ ژٕ نہِ یِم بِلہٕ، ژٕ ترٛاو یِمَن تَتہِ تِم بِلہٕ، دَپُکھ یہِ فیٖس بٔرِو مہربٲنی۔ بہٕ حظ ترٛاوَکھ بِل، مسلہٕ چھُنہٕ حظ، یِم گژھن نہٕ حظ پَتہٕ بَرٕنۍ تہِ کِنہٕ کِہیٖنۍ۔ بہٕ چھُسے ژےٚ وَنان، یِم بِلہٕ نہِ ژٕ، مۄکلاو ژٕ یہِ نیاے ییٚتہِ۔ پانَس چھِنہٕ أسۍ ہٮ۪کان بُلاوَر زٲلتھٕے، یہِ چھُنہ بُلاوَر ییٚتی۔ اَہَن حظ، مےٚ حظ، بہٕ گوٚیَس پریشان۔ لوٗکَے مۄکلاوان فیٖسٕے، کِہیٖنۍ چھِنہٕ زالٲنی پانَس تہِ۔ چھُنہ کٔنڈِشَن۔ تیٚلہِ مانکھ حظ سَر اَکھ کَتھ ژٕ۔ ؤنِو جِناب۔ تیٚلہِ حظ ژٕ مےٚ سۭتۍ، أسۍ گٔے ترٛاوو یَکوَٹَے بِل حظ۔ یُس یہِ بشیٖر احمد ڈار چھُ، أمِس زیادٕ بقایا۔ تَتھ، یِم چھِ گَرٕ کینٛہہ تَتہِ، یِمَن چھِ زیادٕ فیٖس بقایا۔ یِم کیٛازِ چھِنہٕ یہِ فیٖس بَران؟ تی چھُنہ ووٚنمُت حظ، یِم حظ چھِ غریٖب واریاہ۔ وۄتھ تہٕ تیٚلہِ یِمَے بہٕ تہِ سۭتۍ۔ ژٕ یہِ حظ سۭتۍ مےٚ تہٕ أسۍ ترٛاوو یَکوَٹَے حظ بِل، أتی وٕچھو ژٕ تِمَن کَنڈِشَن کیٛاہ چھِ تِمَن ہٕنٛز بِچارٮ۪ن۔ تَتہِ حظ چھِ آر یِوان۔ وۄتھ حظ تُل حظ ژٕ یِم بِلہٕ۔ بَس ٹھیٖک حظ چھُ۔ یِم چھِ حظ سٲلِم اورٕ چٲنۍ؟ آ، یِم چھِ اورٕ چانہِ ایریا چھِ ییٚتہِ، ڈیوٹی چھِ ییٚتہِ۔ بٔڑۍ مٔہنِو چھِ مٔکٕرۍ، مگر ژٕ وٕچھ، یِمَن تہِ چھِ فیٖس بقایا، اَتھ کیٛاہ پَنٕنۍ۔ یِمَن حظ چھُنہٕ ٹوٹلی احساس آسان، اگر غریٖب آسہِ حظ اَتھ جایہِ، تَتھ چھُ پنٛنہِ جایہِ آسان نہ فیٖس چھُ بقایا۔ وَلہٕ حظ یور اَژو نہ حظ گۄڈٕ۔ نہِ ژٕ بِل، مےٚ چھِ یِمَن سۭتۍ تھوڑا ٹٔرمٕز، بہٕ ہٮ۪کہٕ نہٕ اور أژِتھ۔ ژٕ اَژَکھ حظ نہ، بہٕ کَرٕ ییٚتی ویٹ۔ تیٚلہِ حظ کٔرۍزیو ییٚتی ویٹ، بہٕ نیرٕ وۄنۍ اورَے۔ چلو ٹھیٖک چھُ۔ صاحب ژاوٕے نہٕ پانہٕ یور، بہٕ سوزنَس یور۔ گۄڈٕنٮ۪تھ چھِ أمِس بَڑٮ۪ن مٔہنِوٮ۪ن سۭتۍ زان آسان۔ اَتہِ چھُ بِچور غریٖب مَران حظ منٛز۔ وَلہٕ وۄنۍ دِمو یِمَن یہِ بِل۔ ییٚتہِ چھِنہٕ یِوان نٮ۪برٕ کٕہٕنۍ نہٕ۔ بیل کَرو۔ اَتہِ چھُنہٕ نیرٲنی کانٛہہ۔ مےٚ باسان بہٕ ما آسہٕ أمِس اوٗرۍ۔ اے، 570 چھِ بِل گٔمٕژ گورمنٹٕکۍ طرفہٕ۔ اے، ہارٹ اٹیک تہِ گوٚمُت أکِس، بڈگامہِ گوٚمُت ہارٹ اٹیک أکِس۔ اوہ، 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 اوہ۔ السلام علیکم خۄجہِ صٲب۔ اے، وعلیکم سلام، ژٕ چھُکھ ٹھیٖک؟ ٹھیٖک چھِو حظ؟ اے، شُکُر اَصٕل پٲٹھۍ، صحت چھِ حظ ٹھیٖک؟ آ، شُکُر، شُکُر۔ بیل کَرے مےٚ، بہٕ نہ چھُنہٕ بۄنہٕ کانٛہہ نوٚنُے حظ۔ کَتھ کَریتھ بیل؟ آ، ڈور بیل حظ کَرے مےٚ۔ خٲرٕے چھا؟ اے، بِل حظ اَنے مےٚ، بِل ووت نہٕ حظ آز، رٮ۪تھ گوٚو نہٕ حظ کَمپٕلیٖٹ، ووت سۄ یہِ بِل۔ Power bill? آ، پاوَر بِل حظ۔ تَلہٕ یورٕ دِ۔ کوتاہ چھِ اَسہِ؟ وٕچھ حظ پانہٕ، اَتھ حظ چھِ لیکھِتھ بۄنہٕ۔ او، 20,000۔ اَسہِ نِش گوٚو یہِ دستخط اکھ گوٚو یہِ بس۔ آ، مےٚ ٲسِو حظ بَران، اگر کنٹِنیوٗ بٔرِو، یہِ گژھِ پانسٕے لوٚت حظ۔ اَسہِ نِش گوٚو یہِ دستخط اکھ تہٕ مۄکلیٛو۔ وَلہٕ حظ، یہِ حظ بٔرۍزیو پانَے، بہٕ نیرٕ، ٹھیٖک چھِ حظ؟ چایہِ کپ چٮ۪کھ؟ نہ حظ، بس حظ، مےٚ چھِ بس۔ اَے چےٚ وۄنۍ میٛانہِ موٗجوٗب چےٚ چایہِ کپ چےٚ۔ نہ، مےٚ چھِنہٕ حظ یِمَن باقیَن تہِ دِنۍ بِل، بہٕ نیرٕ، ٹھیٖک چھِ حظ؟ چلو۔ اَدٕ حظ، السلام علیکُم۔ اے، پکان چھِ یہِ ننٛگُر یورٕ۔ أمِس ما چھِ وۄنۍ پَے بہٕ کوٚت چھُس آمُت؟ پکان چھُم بِل ہٮ۪تھ۔ اے، کُس بَرِ وۄنۍ یہِ بِل؟ اے، بہتر چھِ کَرٕنۍ کٲم، اِنسپیکٹرس نِش خرچہ دیُن۔ چلاو اَپٲری، مۄکلاوو۔ اَسہِ کُس ٹٮ۪نشَنا چھُ؟ وۄتھ پانہ۔ سر، یہِ حظ چھُ بشیٖر احمد ڈار سُنٛد مکان چھُ یِہوٚے حظ۔ یَتھ چھَڑَس منٛز چھا بسان؟ اَہَن حظ، آ۔ چلو، دِ ژٕ یہِ شوٗب۔ ژٕ اَژھ حظ پانَے اور، نَتہٕ اَژٕ ہا بہٕ تہِ اور، مگر یہِ گژھِ۔ ژٕ کیٛازِ چھُکھ؟ نہ حظ، بہٕ نہ حظ ہٮ۪کہٕ نہٕ اور أژِتھ، ژٕ اَژھ حظ پانَے اور۔ بہٕ کَرٕ ییٚتی حظ ویٹ، نیرٕ حظ۔ چلو، چلو، ٹھیٖک چھُ۔ بشیٖر احمد، بشیٖر احمد، اے بشیٖر احمد۔ السلام علیکم۔ وعلیکم السلام۔ جناب، ٹھیٖک چھِو حظ؟ شُکُر خۄدایَس کُن۔ ژےٚ کیٛازِ چھے نہٕ یہِ بِل بٔرمٕژ؟ جناب۔ ژےٚ چھے پَنٕنۍ بِل پَے، ژےٚ کۭژاہ بِل چھے؟ جناب، مےٚ حظ چھِ پَے، مگر کَرو کیٛاہ؟ مجبوٗر حظ چھِ، مجبوٗر اِنسان، اَکھ مجبوٗر اِنسان کیٛاہ ہیٚکہِ کٔرِتھ بیٚیہِ؟ تُہۍ کیٛازِ چھِو، تُہۍ چھِو گَرٕ پانٛژھ شےٚ، تُہۍ کیٛازِ چھِو نہٕ بِل بَران؟ سر، تُہۍ وٕچھِو پانہٕ تہِ وٕچھِو، بہٕ چھُس گَرِکٮ۪و ژھُنمُت الگ کٔرِتھ۔ پانہٕ بہٕ چھُس یَتھ جھوپڑی منٛز بَسان۔ اچھا۔ مےٚ چھُنہٕ اَتھَے واتان، پٮ۪ٹھٕ چھُس مٔزوٗرۍ دۄہ کَران، اَتھٕ چھُنہٕ مےٚ کُن واتان سر۔ کیٛاہ چھُ اَسہِ کَرُن تیٚلہِ؟ گۄڈٕ کیٛاہ، اَکُے کَمرٕ چھُ مےٚ، یِہوٚے چھُس بہٕ الگ درٛامُت حظ۔ گَرِکٮ۪و چھُس بہٕ الگ ژھُنمُت کٔرِتھ۔ تُہۍ چھِو وَنان بجلی فیٖس بٔرِو، نہ چھُ پاوَر، نہ چھُ کینٛہہ۔ وٕچھ حظ، بہٕ حظ وَنَے ژےٚ کَتھ اَکھ۔ چاہے کانٛہہ غریٖب چھُ، چاہے کانٛہہ أمیٖر چھُ، یہِ چھُ ہر أکِس یہِ فیٖس بَرُن۔ ہے، اَتھ فیٖس سٲنۍ حظ چھُ بَرُن۔ بہٕ چھُس اِنسپیکٹر، میٛٲنۍ ہے، تُہۍ کیٛازِ حظ میٛٲنۍ کَتھ سَمجھان؟ تُہۍ بوٗزِو گۄڈٕ میٛٲنۍ کَتھ، بہٕ چھُس اِنسپیکٹر، میٛٲنۍ کٲم چھِ ژےٚ تامَتھ اِنفارمیشَن واتناوٕنۍ۔ یہِ گژھِ نہٕ معاف، چاہے کانٛہہ غریٖب چھُ، چاہے کانٛہہ أمیٖر چھُ، یہِ چھُ ہر أکِس بَرُن یہِ فیٖس۔ ہے، تُہۍ حظ چھِو پریشان کران اَسہِ غریٖبنٕے۔ بوز حظ، گۄڈٕ چھِ بِلہِ بٕسرا اَکھ یِوان، نہ چھِ بیٚیہِ پاوَر آسان نہ کینٛہہ۔ گژھو تہٕ گژھو کوٚت؟ پٮ۪ٹھٕ ووت وَندٕ، تۄہہِ لٲگِو اَسہِ درٛٲے۔ یہِ گٔے پریشٲنی رَژھ، یہِ گٔے بِل تہِ ژےٚ۔ مےٚ نہ ژٕ مُصیٖبت، پریشٲنی کیٛازِ تُلُکھ؟ کوٚرُس بہٕ پریشان۔ اَسہِ غریٖب چھِ زور گژھان، کَرو گژھو کوٚت أسۍ؟ یہِ چھِ توتہِ ژےٚ بِل گوٚبریا بَرٕنۍ، اَتھ بَنہِ نہٕ کِہیٖنۍ۔ ہے، تُہۍ حظ چھِو غریٖبٕے گژھان زور، نہ چھِ پاوَر، نہ چھِ کینٛہہ۔ پٮ۪ٹھٕ چھُس بہٕ الگ یہِ ما چھُ مےٚ گَرِ بَنومُت روٗل، یہِ چھُ گورمٮ۪نٛٹَن بَنومُت روٗل 570۔ ییٚلہِ نہٕ تۄہہِ وقتَس پٮ۪ٹھ بوٚروٕ فیٖس۔ ہے صاحب جی، تُہٕنٛز چھِنہ ذِمہٕ دٲری کَتھ واتناوٕنۍ۔ یہِ چھِ توتہِ ژےٚ بَرُن فیٖس۔ یہِ گوٚو مُصیٖبت، کَتھ مُصیٖبتَس لٲگۍ غریٖب۔ نہ چھِ پاوَر، نہ چھِ کینٛہہ، نہ چھِ سرکار اَسہِ پٮ۪ٹھ اِنصافا کانٛہہ کَران۔ یہِ پریشٲنی بہٕ حظ کَرٕ ییٚتی فون، بہٕ چھُس تھوڑا آوُر۔ یہِ کَتھ نہِ واپَس، یہِ اِنصاف ما بَنہِ، یہِ فیٖس چھُ پٮ۪وان ہر أکِس اِنسانَس بَرُن۔ ژٕ کیٛاہ ڈرٛاما لٲگۍ مےٚ؟ تارَن تہِ ووت نَرِ، بہٕ حظ چھُس ژےٚ کَرَے بہٕ گۄڈٕ کَران، ژےٚ کَرَے بہٕ کُلُف یَتھ۔ ژٕ چھُکھ نہٕ فیٖس بَران، یورٕ چھُکھ کھٮ۪وان مگر فیٖس چھُکھ نہٕ تُہۍ بَران، ژےٚ کَرَے بہٕ یَتھ کُلفٕے وۄنۍ۔ ہے، تُہۍ حظ چھِو اَسہِ غریٖبٕے زور گژھان، بہٕ حظ کَرٕ یہِ، بہٕ کوٚت حظ گژھٕ کوٚت بہٕ؟ بہٕ کٕمَن گَرَن گژھٕ؟ فیٖس بَرُن گوٚو گورمٮ۪نٛٹَس وَنُن۔ بہٕ کٕمَن حظ گَرَن گژھٕ؟ صاحب جی، بَلاے حظ لَگَے۔ مےٚ نہ چھُنہٕ ژےٚ دیُن لایق تہِ کِہیٖنۍ، وۄنۍ چھُس بہٕ خۄش کَران، تھاوَے بہٕ نِش۔ مار تہِ ترٛاوَے ییٚتی۔ ما سَر جی، سَر جی، بہٕ کوٚت گژھٕ کوٚت بہٕ؟ سَر جی، تُہی ؤنۍتو، بہٕ کوٚت گژھٕ تہٕ گژھٕ کوٚت سَر جی؟ ہاے میٛانہِ خۄدایا، کَتھ مُصیٖبتَس لوگ مےٚ۔ میٛانہِ خۄدایا، کَتھ مُصیٖبتَس لوگُس بہٕ۔ شوٹھ لوٚگ آز تاونَس، نہ تھوٚوہَس گَرٕ کانٛہہ، نہ گاٹھ کانٛہہ۔ ژٕ وٕچھ، یَتھ شَڈَس منٛز اوسُس بہٕ دۄہ دۄہ کَڑان، بَس، اَتھ تہِ لَگاوَم سیٖل۔ وۄنۍ گژھٕ تہٕ گژھٕ کونٮ۪ن گَرَن بہٕ۔ مےٚ باسان، بہٕ کَرَے کٲم، نمبر اَکھ، ییٚتہِ تہِ کٔر مےٚ سیٖل یَتھ شَڈَس۔ شَڈ کھٔٹی ٲس، بہٕ نیرَے، بہٕ لَڑَے، بہٕ گژھَے کورٹَس۔ گۄڈٕ کیٛاہ اَسہِ کَتہِ شوٗبہِ یہِ طوٗفان؟ 570 چھِ اَسہِ بِل یِوان۔ ژٕ وٕچھ، یِمَن بِل گژھِ ہے واتٕنۍ، یِمَن یِم کیٛاہ زور گژھان گژھٕنۍ، تِمَن چھَنہٕ گژھان کِہیٖنۍ۔ بَس، غریٖب لوگُکھ ننٛگہٕ تارَس۔ بٔلۍ شوٹھ نہٕ کوٚرُکھ گَرُک، نہٕ کوٚرُکھ گاٹُک۔ بہٕ ہسا لَڑے وۄنۍ اَتھ۔ نہ، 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 یہِ گٔے نااِنصٲفی۔ بہٕ ہسا لَڑٕ۔ ژٕ وٕچھ، أنٛدۍ پٔکۍ کۭتیٛاہ چھِ یِتھی یِتھی گَرٕ۔ بہٕ کیٛازِ لوٚگُس یِمَن اَتھِ؟ نہ، بہٕ لَڑٕ اَتھ، بہٕ لَڑٕ اَتھ۔ نہ، نہ، یہِ گٔے نااِنصٲفی۔ بہٕ ہسا لَڑٕ اَتھ۔